دوستو، کشمیٖرس منٛز چھِ آز یتھ ماہِ رمضانس منٛز أکۍ ہیہر بابن کوٚرمُت پننے نۄشہِ سۭتۍ غلط۔ یہِ نۄش تہٕ یہِ ہیہر باب چھُ روٚٹمُت غلط کران کران أمۍ سٕنٛدۍ نیٚچوۍ پانے، یُس زن أمِس لیڈی ہُنٛد خانٛدار چھُ اوسمُت، تٔمۍ چھِ رٔٹمٕتۍ یِم پانہٕ غلط کران کران۔ سوشل میڈیاہس پٮ۪ٹھ چھِ یِژھ اکھ ویڈیو کلپ وٕنکیٚس واریاہ تیزی سان پوٗرٕ کشمیٖرس منٛز وائرل چلان۔ کیٛاہ چھِ یہِ ویڈیو کلپ، کیٛاہ چھِ اَمِچ سچٲیی، سُہ سورُے وَنو تۄہہِ أسۍ یَتھ ویڈیوَس منٛز۔ ویڈیو چھُ پوٗرٕ کشمیٖر کِس عوامَس خٲطرٕ واریاہ زیادٕ اہم، اس لیے وٕچھزیو تُہۍ یہِ ویڈیو اینڈَس تام۔ بیٚیہِ اگر نہٕ تُہۍ وٕنہِ تہِ چانلہِ آسِوٕ تۄہہِ سبسکرایب کوٚرمُت، چینل کٔرۍزیو سبسکرایب، سۭتی کٔرۍزیو بیل آیکن پریس، ویڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ ویڈیوَس منٛز أسۍ برونٛہہ کُن مزیٖد کَتھ۔ السلام علیکم، مےٚ چھُ ناو مہراج علی بابا، بہٕ چھُس روزان وراہ گام، بیٖرو۔ مےٚ چھُ فادرس ناو، گۄڈٕ چھُس بہٕ منٛدچھان فادر سُنٛد ناو وننس، مےٚ چھُ فادرس ناو علی محمد بابا وراہ گام۔ مےٚ ہسا گٔیہِ پٔتمیو، مےٚ گٔے تقریٖباً 8 ؤری خانٛدر کٔرمٕتِس۔ تہٕ یِمن 8 ؤرین منٛز اوسُس بہٕ زینان پننِس گرس اصٕل پٲٹھۍ، خۄش خۄشحال اوسُس بہٕ، ٹینشن ورٲے اوسُس۔ مگر 8 وٕہٕرۍ بعد لٔج مےٚ پتہ پننیو أچھو، آنکھوں دیکھا حال روٚٹ مےٚ گرِ اکھ واقعہ، یُس نہٕ بہٕ مان ژٕ زانان اوسُس میانہِ گرِ چھےٚ یہِ پرابلم۔ یہِ اوس نہٕ مےٚ کنسپٹے دٮ۪ماغس منٛز۔ میون مول چھُ امہِ آیہِ مان ژٕ مےٚ کھش کران گردٕ برٛونٛہہ کِنۍ تہِ تہٕ پٔتۍ کِنۍ تہِ۔ بہٕ چھُس أتھۍ بارس منٛز میڈیاہس، بہٕ گٔیَس پریس کالنی تہِ آز سرینگر، مگر تتہِ ووٚن تِمو، ژٕ اَن سا ڈی سی صٲبس پٮ۪ٹھ لیکھِتھ، گرا پھیرنووس ہپٲرۍ گرا یپٲرۍ، ترٛےٚ بچہِ ہٮ۪تھ، مےٚ چھِ ترٛےٚ بچہِ، أکِس چھُ ناو، کورِ چھُم ناو صفا زہرا تہٕ نیٚچوِس چھُم ناو کامران علی بابا تہٕ بیٚکِس نِش چھُم ناو دُعا زہرا۔ مےٚ ہسا کٔر کٲم، یُتھُے مےٚ گرِ وُچھ، مان ژٕ پننِس مٲلِس تہٕ پنٕنۍ خاندارِنۍ وُچھُم ناجٲیز کران، مےٚ ہسا کٔر کٲم۔ دوستو، ویڈیو کلپ آسہِ تۄہہِ پوٗرٕ وٕچھمُت۔ دوستو، یتھ ویڈیوس پٮ۪ٹھ چھُ اَسہِ بلر افیکٹ ترٛوومُت، مگر سوشل میڈیاہس پٮ۪ٹھ چھُنہٕ اتھ پٮ۪ٹھ کٕہٕنۍ تہِ بلر افیکٹ۔ یہِ ویڈیو کلپ چھُ واریاہ بوٚڑ، اتھ منٛز چھُ یہِ تہِ ونان کہِ مےٚ سۭتۍ ہسا کوٚر نہٕ پُلیٖسن کاپریٹ اصل پٲٹھۍ کینٛہہ۔ بیٚیہِ چھُ یہِ تہِ ونان کہِ ییٚمہِ ساتہٕ زن پُلیٖسن میون مول اوٚن رٔٹِتھ، پتہٕ ییٚلہِ تٔمِس پُلیٖسن پوٗچھ تاچھ کوٚر، تتھ منٛز چھُ سُہ پراپرٹی ہُنٛد مسلہٕ تُلان۔ دوستو، یہِ چھِ اکھ ون سایڈڈ سٹوری، أسۍ ہٮ۪کو نہٕ کمپلیٖٹ 100% ؤنِتھ کینٛہہ کہِ اتھ منٛز کۭژاہ سچٲیی چھِ۔ مگر تُہۍ وٕچھِو دوستو، سون کشمیٖر کمن حالتن منٛز چھُ ووتمُت، کم کم سٹوری چھِ وٕنکیٚس برونٛہہ کُن یِوان سٲنِس کشمیٖرس منٛز۔ دوستو، کمنٹن منٛز دِژِو تُہۍ پنٕنۍ پنٕنۍ راے ضروٗر کہِ تۄہہِ کیٛاہ چھُ باسان کہِ کۭژاہ سچٲیی آسہِ أمۍ سٕنٛدِ یتھ ویڈیوس منٛز۔ بیٚیہِ اوس سون یہِ ویڈیو توٚتام، ویڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، چینل تہِ کٔرۍزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، توٚتام بِہِو سارے خدا حافظ۔